تُہُنٛد میزبان میٖر مُدثِر بشیٖر مُلاقاتُک سفر بیٚیہِ تۄہہِ سۭتۍ جٲری و سٲری. أزِکۍ یِم زَن اَسہِ مہمان چھِ یِمن حضراتن ناو چھُ ڈاکٹر محمد سمیٖر صدیٖقی صٲب. ڈاکٹر محمد سمیٖر صدیٖقی صٲب چھُ روزان پیٖر محلہ اشمُقام. اشمُقامس چھِ تحصیٖل یِوان پہلگام تہٕ ضِلعہٕ چھُ اَتھ یِوان اننت ناگ. اشمُقام چھُ اننت ناگ پٮ۪ٹھ کم از کم 5 کِلومیٖٹر دوٗر. آز أمۍ سی أسۍ سوانہِ حیاتس مُتعلِق بیٚیہِ تصوُفس مُتعلِق کینٛہہ زاننہِ آمٕتۍ. اُمید چھِ سانٮ۪ن سامعیٖنن یہِ سٲنۍ یہِ کاوش واریاہ پسنٛد. السلام علیکم ورحمتہ اللہ وبرکاتہ. وعلیکم السلام ورحمتہ اللہ وبرکاتہ. سٮ۪ٹھاہ شُکُر گُزار چھِ أسۍ چٲنۍ کہِ تۄہہِ دِتُو پنُن قۭمتی وقت اسہِ. اِبتِداہس منٛز ونہٕ بہٕ کہِ تۄہہِ چھُوا پرٛژھمٕتۍ ییٚتھۍ پیٖر محلہ گامس منٛز تہٕ بیٚیہِ مُروج تعلیٖم کیاہ ٲس تۄہہِ؟ جِناب، یوٚتام زن میانہِ پیدٲیشہِ ہُنٛد تعلُق چھُ، بہٕ چھُس زامُت 1979 عیٖسویَس اندر تہٕ آباو اجداد چھِ ییٚتہِ کی ٲسمٕتۍ پیٖر محلہ اشمُقامٕکۍ. امہِ برونٛٹھ کہِ بہٕ کرٕ پنُن یہِ زایُت بیان، بہٕ یژھا تۄہہِ یِتھ کٲٹھۍ اِنڈیا دیُن، تمہِ سۭتۍ گژھِ سہل یہِ سمجھُن میون یہِ بیک گراوُنٛڈ. میون نسبی تعلُق یُس زن چھُکھ، جینیالجِکل تعلُق یُس زن چھُ، میون خاندان چھُ رلان نسبن محمد بن ابوٗ بکر رضی اللہ تعالیٰ عنہ سۭتۍ، تہٕ أمۍ سٕے یۄس حضرت ابوٗ بکر صدیٖقس اوس نیٚچوٗ، تٔمِس اوس محمد ناو. تہٕ یُس یہِ محمد چھُ، یہِ چھُ پتہٕ رُچھمُت حضرتِ شاہِ ولایت علی مرتضیٰ کرم اللہ تعالیٰ وجہ الکریم تِموٕے. تہٕ یہِ محمد یُس زن اوس پرٛٮ۪تھ جنگس منٛز، سفرس منٛز، حضرس منٛز اوس یہِ حضرتِ علی علیہ السلامس سۭتۍ آسان. تہٕ أمۍ سٕے محمد سُنٛد نیٚچوٗ گوٚو قاسِم، یُس مےٚ جد چھُ. تہٕ قاسِم چھُ یہِ حظ یہِ سُہ صاحب یُس زن حدیٖثن منٛز تہِ، ییٚمِس زن سندِ ہُنٛد پایہِ سٮ۪ٹھاہ بُلنٛد چھُ، أمِس نِش چھُ ابوٗ العلیٰ کران رٮ۪وایت، تٔمِس نِش چھُ علی المدایِنی کران رٮ۪وایت کِتاب الاحداثس اندر، تہٕ چھُ سُہ تمہِ وقتٕکۍ یِم زن سوشو پُلِٹِکل حالات چھِ تِمن پٮ۪ٹھ چھُ سُہ رٮ۪وایت کران. تٔمۍ سٕے اوس پتہٕ مُسیب نیٚچوٗ، یُس زن قۄرانہِ مجیٖد کٮ۪ن سبیہِ قٲرین، ستن قٲرین منٛز اکھ قٲری چھُ. پتہٕ آیہِ أمۍ سٕے مُسیب سٕنٛدۍ اولاد وارٕ وارٕ مروٗرِ زمانہٕ سۭتۍ تہٕ بسے یِم گۄڈنٮ۪تھ ایرانس منٛز، تتہِ پٮ۪ٹھ گٔے تٔمۍ سٕنٛدۍ کینٛہہ اولاد بلخ منتقل افغانستان. افغانستانس منٛز چھُ اسہِ یکجدی سانہِ لنجہِ ابوٗ بکر صدیٖق سٕنٛدِ بیٚیہِ لنجہِ ہُنٛد، حضرتِ مولانا جلال الدیٖن رومی رحمتہ اللہ علیہ، أسۍ چھِ یکجدی تِمن سۭتۍ. تہٕ تمہِ پتہٕ آیہِ سٲنۍ کینٛہہ اجداد، تِم آیہِ بِہار، ییٚتہِ زن بِہار شریٖف چھُ، شیخ یحیٰ منیری رحمتہ اللہ علیہ سُنٛد درگاہ، تتہِ بسے سٲنۍ آباو اجداد. پتہٕ آیہِ سلطان شاہ عالم یُس زن مۄغل بادشاہ اوس، تِہنٛدِس دورس منٛز آیہِ سٲنۍ آباو اجداد کشمیٖر، تہٕ ییٚتہِ کٔرٕکھ بۄٹہٕ کٔدلس منٛز سکوٗنت اختیار. تہٕ بۄٹہٕ کٔدلس منٛز چھُ سانیو جدو منٛز آز تہِ اکھ جد، ییٚمِس زن خواجہ شاہ معیٖن الدیٖن صدیٖقی بۄٹہٕ کٔدلی چھِ ونان، ییٚمِس زن بۄٹہٕ شاہ صٲب تہِ چھِ ونان، تہٕ تٔمۍ سُنٛد چھُ استان تہِ تتہِ، تہٕ تٔتھۍ پٮ۪ٹھ پیوٚو تتھ بۄٹہٕ کٔدٕل ناو. تٔمِس اوس اکھ اولاد، تٔمِس ٲسۍ خواجہ میٖر حسن دپان. تہٕ یہِ خواجہ میٖر حسن اوس مرید تہٕ خلیٖفے مجاز بابا نصیٖب الدیٖنہِ غٲزی سُنٛد. پتہٕ چھِ تتے پٮ۪ٹھ کینٛہہ سٲنۍ اسلاف آمٕتۍ اشمُقام بسنہِ، تہٕ اشمُقامس منٛز ییٚتٮ۪ن سٲنۍ اسلاف آیہِ، ییٚتہِ چھُ اکھ بوٚڑ ناو یتھ علاقس منٛز، یُس زن سٮ۪ٹھاہ تھدِ پایُک عٲلِم تہِ اوس، فٲضِل تہِ اوس، تہٕ شٲعری منٛز تہِ یدِ تولا ٲسۍ تھاوان یِم زن مسکیٖن کشمیٖری تخلُص کران ٲسۍ، تِم چھِ مےٚ بڑٕ بٕڈبب، پیٖر یوٗسف صٲب مسکیٖن رحمتہ اللہ علیہ. تہٕ تِہنٛدی فرزن گٔیے میٲنۍ قبلہٕ گاہ تہٕ میٲنۍ پیٖر صٲب یُس مےٚ بٕڈبب تہِ اوس، مولانا پیٖر غلام حسن صدیٖقی رحمتہ اللہ علیہ، تہٕ تِہُنٛد فرزن گوٚو میون بابہٕ صٲب پیٖر محمد شفیع. تہٕ تس زاس بہٕ. بہٕ چھُس زیادٕ پہمتھ تعلیٖم ہِنٛدِس سِلسِلس منٛز اسلام آباد قصبس منٛزٕے روٗدمُت، تہٕ چوٗنٛکہِ وٲلِد صٲبس تہِ اوس نوکری ہُنٛد سِلسِلہٕ تتہِ، مےٚ ٲس موج تہِ وۄستاد، تہٕ لِہاظا اسہِ اوس تتہِ تہِ پتہٕ مکان بنیومُت. لۄکچار چھُ مےٚ گُزورمُت لگ بگ زیادٕ پہمتھ تتے، تہٕ ابتِدٲیی تعلیٖم چھِ مےٚ کٔرمٕژ حٲصِل
اقبال میموریل انسچوٹ یوزن اسلام آبادس مزی تم سات اس مٹنڈ اسلام آبادس پر آسان تو تک چھ میں ابتدائی دہمی تام تعلیم حاصل کرمز تک پٹ چھس بو گورنمنٹ ہائر سیکنڈری سکول گومت اسلام آبادی اننت ناگ تو پت کور میں تعلیم حاصل ڈگری کالج کھنبلس اندر تو بس کینچس کالس علی گڑھ مسلم یونیورسٹی مز تہ رودمت تو پت کور میں ایم اے ریگولر کشمیر یونیورسٹی مز اسلامک سٹڈیزس مز اسلامیاتس مز تو پت کور میں کشمیر یونیورسٹی مز شعبہ اقبالیاتس مز ایم فلچ ڈگری مے اس ایم فلک موضوع اس کنسپٹ آف نالج ان اقبال اینڈ رومی تو تس پہ میں ایم فل مقال لیوکھمت ایم فل سپدت کور میں پی ایچ ڈی پن کشمیر یونیورسٹی مز تو مے پی ایچ ڈی کورمت مشہور صوفی شاعر تو فلسفی مولانا جلال الدین رومی یس پہ تو مے پی ایچ ڈی یک مقال اس مے دا کنسپٹ آف گاڈ نالج اینڈ فری ول یعنی جبر و قدر یم زن بحث متکلمین مز صوفیان مز مولانا جلال الدین رومی کیا تف متعلق ون تو تم پتہ مے کینچس کالس اونتی پورہ اسلامک یونیورسٹی مز بحثیت لیکچرر تم کرم پتہ مے ترین ورین ڈگری کالج کھنبلس مز بحثیت لیکچرر کم کرم تو مگر مے آو نہ سازوار ات بندش سیت کین کہ بہ روز بند کن جائے تو بہ آز کل پنن آبا و اجداد ہند سی یت مسکنس پہ سکونت کران تو پنن آبا و اجداد ہند یو زن اخ سلسل چھو ات ہیک بہ دپت کہ بہ یہ پکناوان بلکہ اخ چوک دریا اخ کران امچی تو بیس یت زن یہ خانقاہ حیدری شریف کرم اللہ تعالیٰ وجہ الکریم تو امچی خدمت کران تو امک حوالہ کی سماجی یا دینی یا ملی کی اہ تام خدمت خدمت گزاری اس تران تو یہ مون مختصر سفر تو یہ تیوت اہم کی تو اگر تہ پرسو تمہ موجود کور مے عرض شاہ ولایت کرم اللہ تعالیٰ وجوہ فرماو من تالم حرفن فوا مولا ہو یم ہسا مے کن حرف زان کر سہ ہسا بنو مون مولا تو یس زن صوفی شاعر واریہ ونان عشق تمبرے ہنا زالان خر منا اخ دنیائی تعلیم پی ایچ ڈی تہ کورمت تو یہ عشقن تمبرچ زون کر پیو تہ تو رہبر کس اس گت یم زن تہ اوکن زون پود کرو زن یوتام زن میانہ مانوی سفر تعلق مش پنس مے عرض کور گت اس پنس نصبی سلسلس مز یہ طریقت اوپ ثوپ پیڑ در پیڑ پکمت تو ونیک تام لگ بھگ کن جائے ٹھین گومت کیس زن مے پن مرشد اس سہ مے پن بڑب مولانا پیر غلام حسن صدیقی یم زن کنو شیت ستجی برہم مولوی فاضل تو منشی فاضل تدیب فاضل تودمت لاہور یونیورسٹی پہ تمو کورمت مگر تمن اس ات تصوفس ستی پنن اسلافن ہند پی لائق ہوئے تو مینس پیرس پیر غلام حسن صدیقی اس پن مول مولانا پیر یوسف صاحب رحمت اللہ علیہ پیر تمن اس پن مول مولانا مختار صاحب پیر تمن اس پن مول مولانا رسول صاحب پیر تمن اس پن مول خواجہ واصل صاحب پیر تو یت پہ یہ پکان تو یوتام زن سانہ سلسل تعلق کہ یہ سلسل کیا مینس مرشدس اس سلسلہ سلسلہ عالیہ سہروردیا بیس چستی سلسلس من اجازت تھوان مگر ساری کھت بوڑ یس زن اس اخ سہ باطنی میلان تو ذوق سہ سلسلہ عالیہ اویسیا یعنی یس زن حضرت اویس کرنی ہندس نام نامی سی مانون چھ تو یس زن اخ وابستگی باطنی وابستگی جناب شاہ ولایت مولا کائنات علی مرتضیٰ کرم اللہ تعالیٰ وجہ الکریم سی تو یہ مون مانوی مکتب یت مے حاصل کورمت کی سورہ شعرا من قرآن اللہ تعالیٰ فرماوان وما کانا لبشرین ان یکلمہ اللہ الا وحیا او من ورائے حجاب چھنسا کانس بشرس تیتس کالس اجازت کی خدائے کر تمس سی ڈائریکٹ کت بلکہ ہسا اخ حجاب کے ذریعے پردہ کے ذریعے تھوڑا بہت یس نا یہ حجاب کیا بندس تو خدائس درمیان یوتام زن تھی وحی ہز کت کر وحی یس زن یہ صرف پیغمبرن پہ
وحی ہن واریاہ موڈس آف ٹرانسمیشن حدیثس تو قرآنس مز ون آمت مثلاً بخاری شریفس مز حدیث گۄڈنیتھے کتاب العلمس اندر نبی رحمت صلی اللہ علیہ وآلہ وسلم فرمو مے ہسا اس وحی یوان پروردگار عالمین سن طرف مختلف اقسامن مز کن ساتن اس یوان کسل سلطل جرس کن سات اس مے گنٹی ہنز آواز مز وحی یوان کن ساتن فرمو کا دوین نہلا ماش تلڈی ہنز بمرائی ہند شکل اس مے وحی یوان کن ساتن فرمو کہ اللہ تعالی اس بر دل مے القا کرن غرض یوزن یہ وحی چھ آسان وحی ہنز یہ زن صوتیات چھ آسان یہ کیا چھ آسان یہ چھ در حقیقت آسان کہ پیغمبر یہ زن چھ تم سن یہ زن اس ٹھہراو اک صدر چھ صدر چھ اگر اس صدرس من ٹھہریم تس آبس من کن پھول تراو تس چھ ملر وتھان تس چھ رپلز کریٹ گسان تو یتھے کوٹ اوس یہ آسان اک ترک اک اہند صدرس یس صدرس تم سلاتون وتھان اس تت اس مانویت کس صدرس اک تلاتون وتھان تو تت اس معنی آفرینی تہ تورے دن تو تت تم لفظ تیوان تورے عطا کرن تو اس ہر چند کہ اس آز لبہ پیغمبر ادا گسان ہر چند کہ لبہ پیغمبر سہ گسان ادا وحی یعنی اہند دہان چھ مولانا جلال الدین رومی رحمت اللہ علیہ فرماون فرماوان چھ گرچہ قرآن از لبے پیغمبرس ہر کہ گوید حق نہ گفت و کافرس اگر چھ قرآن چھ از لبے پیغمبر از دہانی پیغمبر ادا گسن سوتیات چھ ام سنز آواز لفظ راش چھ ام سند دہان ادا گسن مگر یس نہ ون کہ یہ خدا ون سہ کافر یعنی امیک معنی گو ام ساتن چھ امس پیغمبر سن وجود امرس گسان یہ قطر گسان دریاو ست کٹ فنا کہ قطر پن چال مشر دریاو رو رٹان تو قطر کی زور ست دریاو زور ادا گسان تو لہذا توے وما ینتک ان الہوا ان ہوا الا وحی یو ہرچن تہ کلام یہ کران مگر یہ پنہ خواہش کلام کران یہ ہسا تی ونان یہ ونناون یعنی اگر ات ون گاس کٹا اخ یہ دریاوس پہ پکان اس ون یہ دریاو پکان کن یہ گاس کٹ پکان تھی دپو یہ دریاو پکان تیت حق مگر گاس کٹ تہ پکان تیت حق مگر سوال کیا گاس کٹ پن وجود نش مکل حلق بن تو دریاو خاطر مر پہ دریاو ات پکن پہ گاس کٹ ہند پکن دریاو کی پکن بنان پہ گاس کچھ دریاو زور یوان تو یتھے کٹ اس پن پان شعور خدایس مز فانی کر تہندس زیر پہ یہ کلام جاری گسان سہ تمس پن خواہش ہند کلام آسان کی سہ تم سند کلام آسان البتہ اہندس وجود کس حجابس پٹ کن بدل کس تامت کت کران تو گو پیغمبرن ہند معاملہ یوتام زن صوفیہ کرامن ہند تعلق اس تمن پہ وحی ہند قائل کی مگر الہام یم زن الہام چھ حق الہام چھ حق یتھ پروردگار چھ فرماون فالحمھا فجورھا و تقواھا مے چھ پرس کنس انسانس پر فجورک تہ الہام کورمت تہ تقوہک تہ الہام کورمت اگر الہامک تہ لفظی معنی ونیو کہ الہام گو کیا الہام چھ دپان عربی یس مز القاء الشیء القاء فراو یعنی کانہ چیز کنہ بانس مز ترایت چھن یعنی کسی برتن میں کوئی چیز انڈیل دینا اس یم ساتن زائی تو وار وار عقلانی حد اس لوگ اسی چھ تران فکر صحیح کیا چھو تو غلط کیا چھو حتی کہ اگر کان دہریا آس ایتھیسٹ آس کومنسٹ تہ آس تمس تہ چھ پتہ کرپشن چھ غلط تہ ایمانداری چھ صحیح گویا یم مفاہیم کت آئے امس یم آئے امس وجود کس سنر مز یم زن پروردگارن امس انکلکولیٹ ودیت چھ شعورس مز کرمت تو یمس انسانس شعور سطح بلند گھن سمو عام غلط تو صحیح پریزنت علاو تی تہ تامت کت تامت مقامس پہ واتن یتن سہ تم چیز تہ زانت ہیکان شعور ون کت شعور درامت شعر مز شعر دپان اصلی موی والس مست والس
Şuur bu yıl tüt hes pahadı gəsi ki mayı valı kodu zayıcı katın nayan imiz. Da imiz vatlı su hes. Ami imam şu şair ki dramı. Şairi dramı. Yani şair gəs tü zayıcı artavın. Ki gəs tü zayıcı nokta hep onu vatlayıd. Da yi hek su teli vatlayıd. Yer imsiniz mafiz zemiras persu zayıcı ar. Dari gomutası. Ləza patı yüz imani ilham çü yuvan, yüz zavicaruk ak yüzlani ak yip trakır çü yuvan iman dini, yüz ki zavicar tu olan çü. Ah çan to tamat ka hakikat. Yo tamat mı magar yu tolo ut mejar karo vahi hindi rali mukabal. Mion ilham çü sahi ya galas yu açun kah mani. Açun kuhin mani to tam banan yo tamat mı bu yekiz gaza sitmeyanın. Gaz roja hemiyeşi nabvi gaz. Agar mion tajrubu tas gaza sütçü ralan, telçi meyiniz tajrubas vukat. Agar mi mion tajrubu tas gaza sütçü alan, ralan ki, meyiniz tajrubas çanı kan vukat. Laza, bad kısmeti isan, bal süpyo hüt yi tasavvu banavunak mutavazi mazhab. Ak paralel religion islamız. Ki meyin tajruba aşan, alakta islami tajrubu, paygambarsun tajruba aş, kakam badham alakna. Agar mion tajrub tasit çuralan, telçüyü balayın imaz tak tajrubas. Agar ne mion tajrub tasit çuralan, telçüyü labi dayarı dün, ye tajrub çun sahi tajrub ki. Şükürler. Atmanca av mion varayıl hijab. Ye hijab kya şuas? Yem parday asan ki yem kam parday şuasan. Bu kara yetkir güzayriş ki yüzün hijab toy lafız istemal koru hijab, hijab kya go? Hijab çı dapan asıl bu tölis. Kaşır lafız var onu tor. Xoda ta'ala çı panyan bandan süt thari pötkin kalam karan. Thari pötkin kalam karun inuk mani kya go thari pötkin kalam karun mani go tor kasun. Yem satan yu tor tay dur gəsi parvardigari alemin kari tay süt Yel toy toy sit kalam karnuk maniye kya chu gor chu os thori kya go gor chu os hijab kya go nagas sahal tel wanun pa ki hijab mi war ayil hijab kya kalam kya go thor ki ach chu asan thor chu insan sagi kol bor thor chu insan nas bor hijab chu insan panlui pan panlui wujud insan nas chu panlui pan devon khoda ushne ki yus khoda uch Suhek ne zah kada uçet. İki ay tüsü panyası ipanası. Yelmi yokun çı nazar, telçamlısı yakun nazar ki. Tü ins... Mol yiyas çi yava ansari kodu bod tor. Kada yasit kalam karnasın panı mol yiyi. Sucasın top ne uça. Piras çi yava ansari kodu bod tor. Rahi kada yasın panı piril. Darveşes çi yava ansari kodu bod tor. Rahi kada yasın sad darveşi. Yas em ağrı yıçasın, ağrı yıçasın tamız galiban kalki kola pasavlı kadın. Yemçi timini gandılan lagın, yemçi tör yot ama yem tör rozen yediden panız kabar putatın nav. Ya ası candatı tesbih için tör bana. Ya alam darfı farmağın aynı ası tesbihti candı o, aynı panısı ati yiyinu. Dilkar safa, zeri aki neri, natışalı tongo neri kya. Tu yeri insan yu tör çupanız kasın. Molviyatı tor, pirli hun tor, bakiyen çizom hun tor, Khoda sahib çu tör kaşı temisi kalamı karan. Ve yapo tuhun kalam dojim mucur, vat yapo çu es Kur'an bana, vannahinu akrab ilahi min hablil varid. Varid. Ya vafi an pusikum afala tupsirum. Basu şu da şahra bu kod nazik, ya tumge un şahamız. Yem saati saniyel rago kod nazik çu. Yer zanlı khatır kit poç piyan ekis insanı si hijab thod tulun. Yapar şey şahi vilayet karam Allah tala vajhu farmavan man arfa nafsahu fakat arfa. Yem panun nafus pehchon, temi hasa pehchon, khodai. Yer thod kit poç hakonu si kaysa. Şu yusta ayeti bayana tilavet karvı ki Allah tala şu farmavan baso çus bandas panni şahri khatı nazbi. Ya beyiz cayı şu öt farayasmaz Rabbul İzzet farmavan Kur'an-ı Mecidasmaz Resul-i Kerim'e sallallahu aleyhi ve aleyhi ve sellem'e kul mukatip gesed ve yaza sağlaka ibadi anni fanni kerim. Yelaz ise miyen bandı mek hadayas mutlik saval kerne dagzak busu kerim. Busu eti naktalık hamsay.
بہ سو غریب یعنی خدا اور غریب مگر سوال اچھا یور غریب کن مثال کے طور پر بہم تھی کوتا تریب میون دل لار تھی کوتا تین اور مے ست برابر دی میون تھوڑی قریب کل گھن گر نہیں یوتام نور مے قریب آ خدا دپان بہ چھسو تھی قریب مگر تہ تیتو مے قریب تو یہ قربچ وس سر خاطر کیا کر پن طرف خدا ہما وقت اسی نش تو اس یوت قریب یہ کر گزارش سہ تیوتا زیادہ لبن کی مثال کے طور پر اس چیز تھی یوت زیادہ یود آن تیوت حاضر باسان کی مثلاً پریت کا انسان سیکنڈ پر سیکنڈ شاہ ہیوان مگر اس شاہس پٹھے چھ زند مگر کن دہس من غالباً یاد پی بہ شاہ ہیوان کیا اس تیوت ات پہ مدار زندگی مگر یاد دلس دبرائے پریس ساتن گھن مگر کھانا سنان مجھم مجھ یم سات تک پرابلم گھ تم سات سن کہ مے ہاٹ دبرائے کران گویا یم چیز یہ زیادہ نخ تم چیز تم چیز تیر مشرف انسانس گھن خدا نخ اس وجود سی تمس ورائے کھانا وجود اس ساری تم سند وجود پروجیکشنز البتہ سوال کہ کوتا یور قریب تو یہ سون قروب اس کت کٹ کرو وی تم سن قروب حاصل امہ خاطر کیا کر خاطر یہ کر یس اضافی پہچان پنس پانس دم تم سند پہچان ورائے تم پہچان اس مکلونی مثلاً تھی یہ مثال کے طور پر یتنس کھانا نفر تمس دپس یہ کیا ناؤ سہ دپ مثال مجھے گلزار احمد فاروق احمد ناؤ تو سہ پن پان پریزن ناون تم ناو سمس کورمت مگر یم سات تس اس زاو تمس نس تمہ سات ناوی کھانا گویا ناو برو تسمت مگر پہ یہ ناو سن پان پریزن درحقیقت یہ پن ناو کی ناو بروٹ آمت دنیا تیل کیا پن ولدیت تیز کہ ولدیت گو بی سن پن پان پریزن سوال کس پان اڑی پریزن بہت ریزڈنٹ آف فلانی گام تو پریزن مے بٹ سن پان سوال کس پان اسم پہچان وڑ در وڑ پانس کھڑ مت تو پن پان یمن چیزن سڈینٹفائی کر یل پن فرضی پہچان تھوت تلو سہ کروس تراو سرف سند پہ ات تو تھڈ بیر نیرو یل سن حقیقی زمین یل گس نن قرآن مجید چی آیت فطرت اللہ التی فطر الناس علیہا خدا سن فطرت سی فطرت یت فطرتس پہ خلق تم آفرید کرمت یعنی خلقت چی فطرت خدا سن فطرت یا یہ تھی دبو افلا دب سرون اللہ تعالیٰ ات آیتس من فرما یہ سو نری ہم آیات نفل آفات انفس حتہ یت بین الحم انہ الحق ان قریب ہاوہ تھی پن نشان آفاتس من ات نو تھی سی حکیم وچھاو مئی کل مولس نرمی کیا تران سنگ خارس بہ محرم چھس نا سی تک اگر وچن غرض آسی کل مول تامت ہائی خدا سن قدرت اگر غرض آسی افلا یم ضرور نل ابل کیف خلقت وونٹ تامت ہائی نئی خدا سن تخلیقی دامری ٹھیک اگر غرض آسی ان اللہ اللہ یس تہین یدرب مسلم ما بود تما پھو کہا خدا چھ منچان قرآنس من مئی سن مثال تنس مئی سن پخ تامت واتن آئی خدا تامت اگر غرض آسی اگر نئی غرض آسی پیغمبر سن دربار تیرک نو امید انظر تہم عملم تنظرم لا یومن ٹاٹ پیغمبر کھوژن تک یا مت کھوژن تک یہ ہشی کتھا یہ مانے نی گویا آیات خدا یین پریت جائے گویا تمام آفاتس مزی مگر تمہ کھت چور انفس پنس وجودس مز یل سہ پنس وجودس مز گوت زن گھک یس لل ماج دوپمت گورن دوپنم اکوئی وچن نبرائی دوپنم اندر اچن سی مے للہ گوم واک تو وچن ادائی للہ ہوت مے ننگے نچن یہ ننگے نچن مقام کیا ننگے نچن گو مے ترو پن ماوک پلو تھی بہت ماسٹر چھسا ڈاکٹر چھسا پیر چھسا مے ترو سہ وڑن تھی
بہ دروس نوم یوتس مے فطرت اللہ نیم درائے یل مے سا فطرت اللہ براز نوم یا پروز نوم یچ رب سز فطرت کیا زور یچ یچ ساد فطرت یچ رس فطرت یچ کنی رس فطرت اچھم دگنیار کیا دگنیار چھ یوی پہچان اوس کسن اچھس بو بے جس پی یا چھس بو پی یر اچھس بو ونچ اتمز تہن کلام روزن واریا اصل کلام کرو تہ اتمز دتو تہ مثال اک سرف سنز یم سات سرف پن یہ زال تلان سوان کر نبر نو وجود تمس کھڑا گسان ون یم سات اخ بند مقام فنہس پہ واتان کلشائن حال کن علا وجوہ پریت کھان چیز ہسا گھس ہلاک تو روز ہسا تم سن چہرے مبارک ون یم سات یہ بند واتان مقام فنہس پہ فنا فلاس من کراس کرمس یہ بشرت ختم گسان کہین اگر اس ونان یہ ہسا گو فنا فلا یزرب اللہ اللہ یہ ہسا گو ام سندس رنگس من ہسا رنگو یہ مگر بشریت کیا تم پہ ختم گسان کہین ون یم سات یہ زال تل اس وپیان فشک مفلا تبصر ہند تہ آو سمجھ ون ہین اقرب الہی من حبل الوریدس من گئی اس مگر مقام بشریت امس ختم گسان تمہن دون درمیان بی پردے روزان خدائس تو بندس درمیان مگر یپر حدیث مبارک ونان جناب رسول پاک صلی اللہ علیہ وسلم کہ مظلوم سن بد دعا نش بچو سا تمس تو خدائس درمیان نہ سا پرد باقین ہند خاطر وون تم اہن سا پردہ ہسا روزان چاہے مقام فناس مز تات بند تو اکس مظلوم سن خاطر نہ ہسا وون تم پردہ چھ یہ مظلوم کس آسان تو مقام فنہس مز کیا چیز آسان گڑ یوتام تھی چونکہ کرو اکس سوالس مز واریہ سوال تو یہ اکوئی سوال کی تو اگر اکس سوالس پہ کرو یہ ہسا یہ خام فرسائی کرنے کوشش تو تیل مکلو نتی گڈنک زن تھی فرمو کہ اگر ہسا یہ خدائے سندس ذاتس مز و فنا گو تو پتہ کیا امس یہ بشریت یہ زن یہ امس مکلان کی گڈنتھ کر بہ گزارش تصوفس مز مسلک عرفان اخ وحدت الوجود بیس وحدت الشہود مے پن ذاتی ترائے وجودس کن تو بہ کر تہ گزارش کہ گڈ اس وجود سمجھن پتہ دپ بہ ام وجود مز کیا روز پہ تیل باقی وحدت الوجود گو اس وجودا در حقیقت چھن تس پن وجود کی اصل کلس پہ لا موجود الا اللہ تس خدائس ورائے چھن بی کہین موجود تیل کیا چھ یہ باقی یم شکل یہ صورت یہ کیا چھ تیل اگر نہ تس ورائے کہین چھ اچھ علم دار ملک کشمیر اخ مثال دیوان مطلب اگر تھدس گسو تیل شیخ اکبر محی الدین ابن عربی سن فتوحات المکیہ بھرت خصوص الحکم بھرت مگر سہ ہائر اینڈس پہ تم منتہا سالکن خاطر اگر اس عام گریس پہ سمجھاؤن کیا ونو اس ونو اس پہ اشف العالم دپان کہ تہن کلام اس زن سرم اوب صوب ماجہ ہند ماجہ ہند اس تر زیادہ یہ فکر زمیندار زمیندار پہ ہچناون سہ فرما آب شین تو تل قطر بیون بیون کور نخ شین یعنی بیون بیون یامت پوری کن کھوتک رو یعنی یل پورب کن ایسٹ کن آفتاب کھوت تامت ترشونی یکوئی گو گویا بنیاد ثکہ اکی پتہ شکل تو آکار رٹمت الگ الگ پتہ تل قطر سمجھن بس تل قطر لوگ یہ پنس تل قطر آسنس ست مگر اگر تل قطرس پتہ لگ بس آب تیل آب مگر یعنی پنس تل قطر کس پہچانس ست امس فکری تران امس عرفان ذات گسان بہ کیا چھس اصلس من یا مثال کے طور پر اکہ اس چی ون چائے اس کھی بیر کھن کاندر اکسی ٲٹس ٲڈراون بیر کھن تہ بناون گرد تہ بناون کلچہ تہ بناون ون کلچہ پنس کلچہ آسنس ست بیر کھن پنس بیر کھن آسنس ست اگر یم کلس پہ سنہن اوٹ تس ورائے کہین گویا اس یہ بیا پہچان کھس یہ بنے ام سند خطر حجاب ان یہ حجاب ٹھور تمس سی کلام کرنس مز یہ حجاب ہٹائے تو یہ سمجھ کہ بہ کیا سمر گڑان اکسی سمس کھل کھال بنگڑے کندور پازیب مگر یل گال ہون تیل کھہ ناو تیل صرف سون تیل صرف سون مگر ہم پہچان کھسان اس لگان تمن پہچان کن تو یوتامت
بندس اکھ بیاکھ پہچان حٲدِس پہچان سۭتۍ روزِ أمِس چھُنہٕ حقیٖقی فنا گژھان حٲصِل کینٛہہ تہٕ فنا چھَنہٕ کَتھ کَتھ چھُ فنا اوٚن فنا ییٚمہِ ساتَن فنا تہِ فنا گژھِ ییٚمہِ ساتَن شِنی حظ تہِ شِنیا گژھِ پَتہٕ چھُنہٕ سُہ فنا گژھان کینٛہہ سُہ چھُ بکا پرٛاوُن بکا پرٛاونُک مطلب کیٛاہ گوٚو پَتہٕ چھُنہٕ شیٖن شیٖن روزان کینٛہہ شیٖن چھُ بیٚیہِ آبٕے بَنان تہٕ یہِ چھُ آبچہِ صفتہٕ لَبان یِتھَے کٲٹھۍ بنٛدٕ ییٚلہِ خۄداے سٕنٛدِس وجوٗدَس منٛز اَبدِیت سان فنا سَپدیو یہِ بنٛدٕ چھُ پَتہٕ بنٛدٕ ٲسِتھ کیٛاہ چھُ فرمان علامہ اقبال چھُ دَپان دوٚپُن خاکیو نوٗری نِہاد مگر بنٛدے مولا صِفات أمِس چھُ مولا صِفٲتی شِرکہٕ کٮ۪ن مانیَن منٛز نہٕ أمِس چھُ مولا صِفٲتی یِوان پَتہٕ کیٛاہ چھُ بَنان گُفتے او گُفتے اللہ بوٗد گرچہِ حظ حلقوٗمہِ عبداللہ بوٗد أمۍ سُنٛد کلام چھُ خۄداے سُنٛد کلام بَنان یہِ چھُ قۄرانہِ مجیٖدَس منٛز رسوٗل رحمتَس مُتعلِق ووٚنُکھ ما رَمے تہٕ عِز رَمے تہٕ وَلا کِنہٕ اللہ رَما ٹاٹہِ پیغمبرا ییٚلہِ ژےٚ سیٚکہِ مۄٹھ لٲیِتھ کٲفرَن کُن یہِ کَتہِ لٲیِتھ ژےٚ یہِ لٲے چٲنۍ خۄدایَن ہاتھے اللہ کا بندے مومن کا حاجی سٹیجن پٮ۪ٹھ سٲری پَران مگر کَتھ معنیَس منٛز چھُ گۄنماتَن ووٚنمُت تَتھ چھُنہٕ سَنان کانٛہہ تہٕ پَتہٕ کیٛاہ چھُ یہِ چھُ فنا گٔژھِتھ اَکھ نٔو حیٲتی پرٛاوان یَتھ بکا چھِ دَپان تہٕ بکا کیٛاہ چھُ مےٚ چھُ اَتھ پٮ۪ٹھ کیٚنٛہہ پانہٕ تہِ کیٚنٛہہ لیوٗکھمُت فنا کِس بکا کِس اَتھ پھیرَس مُتعلِق تہٕ بار صوٗرت سوال چھُ در حقیٖقت چھُ کُلی وجوٗد خۄداے مگر تیٚلہِ وَنوا کہِ تمام کاینات چھُ خۄدایی یَتھ زَن پَتہٕ اعتراض چھُ گژھان ہے نٮ۪برٕ کَنۍ چھُ کۄکُر پَکان یہِ تہِ چھا خۄداے نٮ۪برٕ کَنۍ چھُ بدل کانٛہہ چاروٲے پَکان نوز بِللہ بہٕ وَنہٕ وٕنکیٚس نوز بِللہ یَتھ حالَس منٛز یوٚتام تۄہہِ فِکرِ تَرِ یہِ تہِ چھا تیٚلہِ خۄدایی ژٕ تہِ چھُکھا خۄدایی بہٕ تہِ چھُسا خۄدایی نہ مےٚ ووٚن نہ تَس وَرٲے چھُنہٕ کٕہٕنۍ تہِ ییٚلہِ نہٕ تَس وَرٲے چھُ کٕہٕنۍ تہِ یہِ کِتھ کٲٹھۍ وَنو یہِ چھا خۄدایی یہِ ما چھُ یی ییٚمِس کُن اِشارٕ کَرو سُہ چھُ یی نہٕ تیٚلہِ کَتہِ آو سُہ خۄداے خۄداے چھُ خۄدایی تیٚلہِ کیٛاہ چھُ یہِ مٲنۍتو تُہۍ ییٚمہِ اعتبار اللہ تعالیٰ چھُ واجِب الوجوٗد یعنی سُہ چھُ پنٛنِس وجوٗدَس منٛز چھُ سُے ہوت واجِب تٔمِس وَرٲے چھُنہٕ کانٛہہ یِتھَے کٲٹھۍ اَتھ دِمہٕ بہٕ اَصٕل یِہوٚے مِثال بیٚیہِ سۄنَس بَنوو بٕنٛگٕر بٕنٛگٕر چھِ سۄنَس محتاج مگر سۄن چھُنہٕ بٕنٛگرِ محتاج کِہیٖنۍ گویا أسۍ ہٮ۪کو دٔپِتھ سۄن چھُ بٕنٛگٕر مگر یہِ ہٮ۪کو نہٕ دٔپِتھ لفظہِ بٕنٛگٕر چھُ سۄن یِتھَے کٲٹھۍ أسۍ ہٮ۪کو دٔپِتھ سورُے کاینات چھُس تٔمۍ سُنٛدُے وجوٗد مگر أسۍ سٲری چھِ تٔمۍ سُنٛدُے وجوٗد مگر تَتھ چھُنہٕ سانہِ وجوٗدُک ضروٗرت کینٛہہ ہورٕ کہِ طرفہٕ چھُ یہِ صحیح ذٔریعہٕ چھُنہٕ یورٕ کہِ طرفہٕ اَوَے چھِ اَبدِیت روزان اِمکان چھِ تیٚلہِ تہِ روزان مگر یعنی بٕنٛگٕر یۄس زَن چھِ بٕنٛگٕر بَنہِ نہٕ بکُلیا سۄن کینٛہہ مگر سۄن چھِ سٲرٕے بکُلیا بٕنٛگٕر تہٕ یِتھَے کٲٹھۍ اَبد بَنہِ نہٕ خۄداے کینٛہہ مگر خۄداے چھُ سورُے کانٛہہ کُل چھُ خۄدایی سورُے تَوَے چھُ دَپان شیخ اکبر محی الدیٖن ابن عربی اَکھ اَصٕل فِکر وجوٗدی صوٗفیَن چھِ سارنٕے ٲڈرَن تٔمۍ سُنٛدُے سُہ چھُ وَنان رَب ہَسا چھُ تیٚلہِ تہِ رۄبٕے اگر کوٗتاہ تہِ تَنزُل کَرِ مگر بَنٛدٕ چھُ تیٚلہِ تہِ بَنٛدَے اگر قبرٕ کوٗتاہ تھوٚد تہِ کھَسہِ تَوَے ییٚلہِ مہراجَس تہِ کھوٚت جِنابِ محمد رسول اللہ تیٚلہِ تہِ دوٚپُن سُبحان اللہ اَسرابِ عبدِہی پَنُن بَنٛدَے خاص کَرنووُن مہراج تَتہِ تھَنَس یہِ پَتہٕ گوٚو اَوہا اِلا عبدِہی ما اَوہا یہِ پَتہٕ گوٚو دَپان ییٚلہِ ییٚلہِ یورٕ کھٔتۍ مہراجَس یہِ کَرٕ بہٕ ٲخری گُزٲرِش اَتھ منٛز ییٚلہِ یورٕ مہراجَس کھٔتۍ رسوٗلِ اکرم صلی اللہ علیہ وسلم صوٗفی عبدالقدوس گنگوہی چھُ اَکھ صوٗفی اَکھ علامہ اقبال چھُ لیکھان دَ رِکَنسٹرٛکشَن آف ریلِجَس تھاٹ اِن اِسلام چھِ تٔمۍ سٕنٛز تشکیٖلی اِلٰہیاتی جدیٖدہ کِتاب اَکھ فلسفٕچ کِتاب سُہ چھُ تَتھ منٛز لیکھان صوٗفی عبدالقدوس گنگوہی اوس اَکھ صوٗفی تٔمۍ دوٚپ رسوٗلِ خۄداے ہسا کھوٚت مہراجَس پَتہٕ آو واپَس یعنے فنا منٛز آو پَتہٕ سُہ واپَس مِثال کے طور پر کیٛازِ آو دُنیاہَس کُن واپَس اگر فناہَس منٛز گوٚو تٔمِس ووٚن پَنٕنی مٔریٖدو دوٚپُس نہ حظ یہِ چھَنہٕ چٲنۍ تعبیٖر صحیح کینٛہہ رسوٗلِ خۄداے کھوٚت قطرٕ دٔریاوَس کُن مگر قطرٕ راورایہِ ہا پَنُن پان دٔریاوَس منٛز تہٕ گٔیاو مگر سُہ چھُ سُہ قطرٕ ییٚمۍ دٔریاوٕے رٔٹِتھ اوٚن پانَس سۭتۍ واپَس ییٚمۍ دٔریایی شعوٗر یوٚن پانَس سۭتۍ واپَس یعنی گوٚو پَتہٕ کایناتَس منٛز بیٚیہِ نصب خۄدٲیی صِفاتو سان تِموٕے خۄدٲیی صِفاتو سۭتۍ بدلو تٔمۍ تٲریٖخٕچ سٲرٕے کوٚر سۄ ہِسٹرٛی بدلو تٔمۍ تہٕ لِہٰذا یہِ چھُ یکگونا جُدا تہِ جُدا چھُ تہِ پرٛٮ۪تھ کُنہِ چیٖزَس چھُنہٕ اوا یا نہ جواب آسان کینٛہہ چیٖز چھِ اوا تہٕ نہ تھوٚد آسان یِم چھِ آسان تہِ تہٕ بیک وقت نہ تہِ آسان یُس یہِ کٔلمہٕ چھُ یہِ چھُ لَتھ تہِ تہٕ یہِ لَتھ تہِ
یو چھ من پیتی تہ مس بتی یی چھ اینس بندس پناہ تہ بکا یو چھ من پیتی تہ مس بت یو چھ تہ تہ چھ یی تن امچ حقیقت زان پ سو یس تہ تجربس پہ واتی مگر یم صابن یہ تہ تجربس پہ واتی یہ ہیک نی زی سی پت بابت کرت کین کہ اش سم اش سمجھو سون دماغ سمجھ کیٹیگریزن من یا یس یا نو مگر کہ پہلو چھ تیوت تہ آسن سو یس تہ نو تہ تھود آسن تہ تہ چھ رونی ہو پت دپان دپان چھس بہ ہیک نی بابت کرت کین دپان چھس اے خدا بنما تو جارا آ مقام کہ بے سخن اندر آ رویت کلام خدا صبا یہ مے ون تجربہ کور میون زو وات ناتن تہ مقامس پہ یہ تھس بہ کتھو ورے کتھ کرا مے چھ اکس جائے پانو ونمت اچھرن چھما تیوتا بیتر اچھرن چھما تیوتا بیتر اچھرو انم اصلس تہ کور چھک زانون باوے بہ کیا جانان مرے عظمت پگہ یہ چھ پتہ بہار بے سدا بہرا یہ ورنو تہ اصل کات واری اصل کات ونو تہ کہ چاہے بنگڑ چاہے سون اف مثال مز قرآن بی جائیں ونان دپان لائسا کمس لی شائن تو کن جائیں ونان کمس لی شائن کن جائیں مثال دیوان تو کن جائیں چھن سو مثال ہیکان دت کہین ون یم سات مقامی فنہاسی مز یہ گو چاہے کن وز بند کوتا تہ عروج کر تو آخر کار چھ بندے آسان خدائی کوتا تزلوس مز وت تو تمہ پتہ چھ خدائی خدائی آسان مگر یم سات کن جائیں انہ لقول رسول الکریم سورہ فجرس مز ون قرآن یہ ہسا بے شک ہسا یہ رسول صلی اللہ علیہ وسلم سہی ہوئی بات یا وما رمیتا از رمیتا ولا کلا رما یہ ہسا لائیو نو تہ کی ہسا مگر کن جائیں یہ لائسا کمس لی شائن آسان ات احاط من یہ نبر نیران ات حدود چی زندگی مز یا زن وجودس من یہ بڑھ آسان ام مز کت پوچ کہ لائسا کمس لی شائن گسان پتہ گۄڈنیتھٕے ون بہٕ ییٚلہِ تٔمۍ خۄدایَن فرمو لایسا کمسلی ہی شے سُہ چھُنہٕ کُنہِ شے ہٕنٛز مِثال کینٛہہ یہِ شیعیت کیاہ چھِ یہِ شے آسُن کیاہ چھُ کہِ یتھ ہیوٗ نہٕ سُہ چھُ اگر نے تٔمِس ورٲے کِہیٖنۍ چھُ تہٕ تیٚلہِ چھُنہٕ شے تہِ کِہیٖنۍ مگر بہٕ وَنہٕ تۄہہِ کہِ شیعیت تہِ چھِ ژَکہِ تٔمِس پانسٕے منٛز تہِ کیاہ مانے گوٚو مِثال کہِ طور پر ییٚلہِ قۄرانہِ مجیٖد چھُ دَپان اِذا اراد اللہ شیئن فیکول اللہ کُن فیکون ییٚلہِ خۄداے کُنہِ چیٖزَس شے چھُ بناونُک اِرادٕ کران دَپان چھُس بَن تہٕ سُہ چھُ بَنان اگر نہٕ کِہیٖنۍ چھُ یہِ کَتھ چھُ دَپان بَن یَتھ یہِ دَپہِ بَن سُہ بَنہِ پَتہٕ مگر دَپان خۄداے چھُ بَننہٕ برونٛٹھ تہِ تٔتھۍ سۭتۍ کلام کران تٔتھۍ چھُ دَپان بَن یہِ کَتہِ چھُ آسان بَننہٕ برونٛٹھ کہِ اَتھ چھُ دَپان بَن یہِ شے چھُ آسان ایانے ثابتہ کہِ صوٗرتہِ منٛز خۄدایہِ سٕنٛدِس پنٛنِسٕے علمَس منٛز موٗجوٗد یہِ چھُ پَروَردِگار پنٛنِسٕے خیالَس پنٛنِسٕے تخیُلَس منٛز تٔمۍ سٕنٛدِس شانَس لایق تَتھ دَپان بَن یہِ چھُ خٲرِجَس منٛز اَکھ صوٗرت لَبان ایانہِ موجوٗدہ کِس صوٗرتَس اَنٛدَر تہٕ لِہٰذا یۄس یہِ شے چھِ شیعیت تہِ چھِ سۄ پانَے شیعیت تہِ چھُ سُہ پانَے لاشے تہِ چھُ سُہ پانے تمیُک معنی کیاہ گوٚو یتھ مقامس پٮ۪ٹھ یہِ ہسا یہِ أسۍ تٔمِس سۭتۍ تشبیہ ہیٚکاو دیُت سُہ چھُ تشبیہ ہِنٛدِ مقام کھۄتہٕ تہِ تھوٚد یتھ مقامس پٮ۪ٹھ وۄنۍ یہِ ہسا یہِ وۄنۍ تٔمِس کُن کُنہِ رَس کُن گژھہاو تتتھنس تہِ چھُنہٕ اَسہِ کیٚنٛہہ کرُن کہِ سُہ چھُ یُتھ سُہ چھُنہٕ تیُتھ تہِ کیٚنٛہہ لِہاظہ سُہ چھُ شیعیت تہِ نٮ۪بر مگر شے چھُ پرٛٮ۪تھ کانٛہہ پانے سُے مگر ییٚتہِ تھَنَس شے ہُنٛد وہم گژھِ سُہ چھُ سُہ وہمُک جامہٕ ژٔٹِتھ نٮ۪بر تہِ نیران یَپٲرۍ چھُ شٲعر وَنان دَپان عقل تہٕ فِکِر تور کوٚت سوزَکھ سوزَکھ بہٕ کیٛاہ وَنہٕ یی گوٚو ظہوٗر اَتھ عقلہِ ہِنٛدِس شعوٗرَس منٛز چھِ شے تہِ یِوان فِکرِ ہِنٛدِس شعوٗرَس منٛز تہِ مگر خۄداے چھُ وَنان بہٕ ہسا چھُس نہٕ یِم تہِ کِہیٖنۍ اَمہِ ہیوٚر تہِ ہسا چھُس بہٕ اَمہِ ہیوٚر کیٛاہ چھُ پَتہٕ اگر أسۍ عقلہِ کُلی ساروی کھۄتہٕ بٔڑ عقل چھِ یِوان ماننہٕ یہِ عقلہِ کُلی کَر چھِ أمِس گژھان پٲدٕ یہِ چھا کُلی شایَن یِہوے کیاہ چھُ تُہُنٛد لایسا کٔمِس لی شاینَس نِش سِٹیجَس پٮ۪ٹھ گژھان کِنہٕ کٔمِس لی شاینَس سِٹیجَس پٮ۪ٹھ گژھان وٕچھو یُس تۄہہِ یہِ فرمووُ میانہِ حِساب بہٕ چھُس کٲشِر اکھ ییٚمہِ اعتبار باوَتھ کرنَس تِکیازِ کہِ بہٕ چھُس نہٕ ژَکہِ ییٚمیُک قٲیِل کیٚنٛہہ کہِ کَتھِ منٛز نیرِ کَتھ سُہ چھُ اکھ منطقی پہلوٗ اکھ آسان مگر یُس زَن تصوُف چھُ باقٕے چیٖز چھُ سُہ چھُنہٕ منطق ژَکہِ کیٚنٛہہ مِثال کے طور پر مولانا رومی چھُ أکِس جایہِ دَپان گربہٕ اِستِد لال کارے دیٖن بُدے فخرِ رازی رازدارے دیٖن بُدے دَپان اگر اِستِد لال سۭتۍ تہٕ کَتھِ منٛز
کتھ کرنہٕ سۭتۍ یتھ کتھِ منٛز کۄد دپان چھِ کتھِ منٛز کتھ کرنہٕ سۭتۍ اگر کتھ بنان آسہِ ہا تیٚلہِ آسہِ ہا فخر الدین رازی دیٖنُک ساروی کھۄتہٕ بوٚڑ عٲلِم فخر الدین رازی چھُ بوٚڑ بار مُفسر ییٚمِس زن تفصیٖل کبیٖر تہِ چھِ لیچھمٕژ بوٚڑ بار مُفسر مگر مولانا روم دپان تیٚلہِ تہِ اوس یہِ کِتاب لیکھن وول رازدارِ دیٖن آسُن چھُ بدل سوال تہٕ لِہاظہ کتھِ منٛز یِتھ کٲٹھۍ اگر کتھ کڑو سۄ چھِ کتھِ خٲطرٕ کتھ بنان مگر یہِ چھُ کُلس پٮ۪ٹھ اکھ تجرُبہٕ تہٕ تجرُبہٕ چھُ کتھِ ورٲے آسان تجرُبہٕ چھُ کتھِ ورٲے آسان تتھ گژھِ نہٕ باوتھ تِتھ کٲٹھۍ کینٛہہ وۄنۍ گوٚو تیٚلہِ تہِ کرٕ بہٕ اکھ گُزٲرِش یہِ تۄہہِ ووٚنوٕ کہِ عقلہِ کُل کوٚروٕ تۄہہِ استعمال کہِ عقلہِ کُل کیاہ گوٚو عقل چھِ واریاہن معنین منٛز استعمال آمٕژ کرنہٕ عقل چھِ اکھ مقصدی یا مکتبی یتھ ونو یتھ عقلہِ جُزوی تہِ چھِ ونان پارشل انٹلیکٹ بیاکھ گوٚو عقلہِ کُل عقلہِ کُلس تہٕ عقلہِ جُزویس چھِ فرق عقلہِ جُزوی گٔے تٲجرانہٕ عقل یۄس زن صرف نفع نۄقصان پنُن یِتھ کٲٹھۍ سونٛچہِ تہٕ دُنیارٕچ عقل مےٚ کیاہ میلہِ بہٕ تہٕ ژٕ یہِ گٔے عقلہِ جُزوی عقلہِ کُل یۄس زن چھِ آسان تتھ چھنہٕ عقلہِ نفی آسان عقل چھُ ہمیشہٕ افلا تاکلون کیاہ تۄہہِ چھو نا عقل واریاہ صوٗفی چھِ عقلہِ تہٕ عشقس کران موازنہٕ پتہٕ چھُ دپان نہ عقل چھِ غلط تہٕ عشق چھُ صحیح بہٕ چھُس نہٕ اتتھنس یا سا یہِ اتھ سۭتۍ کینٛہہ عقل چھُ پرٛٮ۪تھ ساتن پکناوٕنۍ تِکیازِ کہِ تاقُل چھُ قۄرانہِ مجیٖدن ووٚنمُت آ البتہٕ یِم چھِ زٕ چیٖز عقلہِ گژھِ عشق ہمیشہٕ سۭتۍ تہِ آسُن تیٚلہِ چھُ سُہ عقلہِ کُل بنان اگر عقلہِ نِش عشقُک پہلوٗ دوٗر اوس تیٚلہِ چھِ یہِ عقلہِ جُزوی ژھوٚرُے عشق تہِ لگہِ نہٕ کُنے ژھوٚرُے عقل تہِ لگہِ نہٕ کُنے تُہۍ دٔپِو ییٚمہِ کیاہ دٔپِو ژھوٚرُے عشق تہِ لگہِ نہٕ کُنے ژھوٚرُے عشق گوٚو جذبہٕ جذبہٕ ہیٚکہِ کُنہِ تہِ صوٗرتس منٛز استعمال گٔژھِتھ یُس کٲفِر بُت پرست تہِ چھُ آسان تٔمِس تہِ چھُ اکھ جذبے آسان بیٚیہِ چھُس مُخلِص جذبہٕ آسان پرٛٮ۪تھ کٲنٛسہِ آسان پنُن پنُن مُخلِص جذبہٕ مگر یتھ جذبس کرِ پتہٕ ترجُمٲنی عقل تہٕ عقل پکنایہِ عشقس برونٛٹھ برونٛٹھ اوے چھُ مولانا جلال الدین رومی أکِس جایہِ دپان دپان چھُ ای محبت ہم نتیجے دانش است کیہ گُزافا برچنی تختے نِش است یُس زن یہِ عشق تہٕ محبت یہِ چھُ عقلہِ ہُنٛدُے نتیجہٕ اکھ سادٕ بیوقوٗف ہیٚکہِ نہٕ عشقہٕ نِس تختس پٮ۪ٹھ بِہِتھ کینٛہہ اتھ تہِ گژھِ آسٕنۍ عقل آسٕنۍ تہٕ ییٚلہِ عقلہِ عشق چھُ جلاو دِوان ییٚلہِ عقلہِ عشق چھُ جلاو دِوان تیٚلہِ چھُ یہِ عقل پتہٕ سمجھان کہِ عقلہِ فوق تہِ چھُ کیاہ تامتھ یتھ ما فوقُل عقل ونان چھِ سُپرا ریشنل یُس چیٖز ما فوقُل عقل آسہِ سُہ چھُنہٕ خلافہِ عقل آسان کینٛہہ خلافہِ عقل تہٕ ما فوقُل عقل چھِ زٕ لفظ خلافہِ عقل گوٚو یُس بالکُل بیکار آسہِ عقلہِ خلاف عالمہِ بالا ملیہِ اعلیٰ یہِ چھُ ما فوقُل عقل تِتھٕے کٔنۍ مِثال نابالغ بچہِ چھُ أمِس زن ونو أسۍ نِکاح کیاہ گوٚو أمِس تَرِ نہٕ فِکرِ أمۍ سٕنٛدِ عقلہِ چھُنہٕ تران فِکرِ تَمیُک مطلب ما گوٚو یہِ چھُ خلافہِ عقل یہِ چھُ ما فوقہِ عقل یہِ چھُ عقلہِ کھۄتہٕ تھوٚد لِہاظہ کینٛہہ چیٖز چھِ تِم یِم نہٕ عقلہِ ہِنٛدِ گیجہِ منٛز أسۍ ہٮ۪کہوکھ بنٛد کٔرِتھ کینٛہہ عقلہِ ہِنٛدِ گیجہِ تَتہِ تھَنَس چھُ پتہٕ عشق زوراوَر گژھان عشق چھُ برونٛٹھ نیران اچھا ہے دِل کے ساتھ رہے پاسبانہِ عقل لیکِن کبھی کبھی اسے تنہا بھی چھوڑیے مگر یہِ عشق پتہٕ تَتہِ رٔٹِتھ اَنہِ تَتھ کَرِ بیٚیہِ تجزیہ تہٕ تحلیٖل عقلٕے تَتھ کَرِ بیٚیہِ تجزیہ تہٕ تحلیٖل عقلٕے تہٕ یہِ عشق کیاہ چھُ کران عشقُک مقام کیاہ چھُ عشق ییٚتھنَس چھُ یِوان تَتھنَس چھَنہٕ اٮ۪نیلِسِز آسان کینٛہہ مثلاً بہٕ چھُس اوٚبزَرور بہٕ چھُس کانٛہہ چیٖز وٕچھان بیٛاکھ گٔے میانہِ اوٚبزرویشنٕچ عمل بیٛاکھ گوٚو یہِ بہٕ اوٚبزٔرٕو کرٕ شاہِد مُشاہِدا تہٕ مشہوٗد یِم چھِ عقلی ہِنٛدۍ ترٛےٚ پیراے بہٕ چھُس ییٚتھَس ہُہ چھُ ییٚتھَس تہٕ منٛزَس چھِ عمل عشق چھُ شاہِدَس مشہوٗدَس تہٕ مُشٲہِدَس کُنُے کَران ییٚلہِ غٲلِب چھُ دَپان اَصٕل مےٚ شاہِدو مشہوٗد ایک ہیں حیران ہُہ پھِر مُشاہِدہ ہے کِس حِساب مےٚ ییٚلہِ یہِ کُنُے گوٚو ییٚتھَنَس یہِ کُنُے گوٚو فنا گوٚو اَتھ ہیٚکہِ نہٕ عقل کانٛہہ توجیٖح کٔرِتھ تَوَے دوٚپُن معراجَس پٮ۪ٹھ رسوٗلِ کریٖمہ اوہا الابدِہی ما اوہا مےٚ کٔر پنٛنِس بَندَس وحی یہِ کَرٕنۍ ٲسٕل یہِ تھوٚوُن رازدٲری منٛز کہِ عقل ہیٚکہِ نہٕ اَتھ اٮ۪نَلایز کٔرِتھ کینٛہہ دَما فتد اللہ کِس مقامَس کینٛہہ البتہٕ پَتہٕ ییٚمہِ ساتَن أسۍ بیٚیہِ پنٛنٮ۪ن جامَن منٛز یِمو اِفاقہٕ گژھِ تَمہِ ساتَن ہٮ۪کو پَتہٕ أسۍ سُہ شرٛپرٲیِتھ سُہ پَنٕنُے سُہ تہِ کیٛاہ اوس پَتہٕ دِمہٕ بہٕ تَتھ پنٛنہِ آیہِ لفظ راتھ دِنٕچ تہِ کوٗشِش
مگر تیل تہ سر لفظ راش چھن تہ سہارا ہیکن دت کی کیاز کہ صدر چھ تیوت بوڑ لفظ کوز ہیکن تہ رٹت کی توے یل اس کات چھ نا کران بہ چھس کات کران کران ات تہ وایان کل تہ وایان امیک مطلب گو یم لفظ چھ یسان ونن میون جذب چھ نت لفظس مز واتان کی پتہ چھس بہ توے ات تہ گلناوان وے مش کی اتان بیت ونن بہ زما سیم گوس پھڑن بیت گوس کی اتان بدن یارو لہذا یہ چھو در حقیقت تصوف یس زن چھو یہ چھو یتھ کٹھ دپان چھ کت ہسا چھ سورے کت چھ سورے مگر تصوف چھ کت سرن مگر تصوف چھن ترے ساتن کت کرن کی کت کرن کی تکیاز کی کتھو سچ کھوڑ یوا کتھو سچ اصل حقیقت زور سٹی سٹی مکلان تو توے چھ بو علی سنجی اس اک صوفی شاعر اک بزرگا تمس پرسو کہ تصوف کیا گو یعنی کت کیا گئی کت کیا گئی تم دو کان تصوف فی زمان اخر حقیقت بلا اسم الان هو اسم بلا حقیقت پتم زمان من ہسا اس تصوف یا سا اس حقیقت نو ورائی آج چھ صرف نو حقیقت ورائی ون یل اس کتن من الجھو تصوف باقی چیز ات دیزو تم معافی تو تہن بوزن وول تہ دین مے پتہ معافی یہ بنی پتہ رسم رسم بے شک گیون بٲتس پیٹھ راتس راتس یہ ہسا یہِ دب کرُن پتہٕ تِمنٕے گیون بٲتن پیٹھ لیکھ لیکھ گژھنہِ سوٗپ محفِلن منٛز گویا اسہِ چھنہٕ ٲڈرن وُنہِ اسہِ چھُنہٕ دُنیار وُنہِ تہِ ژوٚلمُت کینٛہہ تہٕ شار ونُن چھُ فن تہِ ہۄنر تہِ تہٕ شار ونُن چھُ گُدرُن تہِ یُس ییٚمِس گُدرِ سُہ ونہِ نہٕ زیادٕ سُہ رلایہِ نہٕ کٲفی زیادٕ کینٛہہ مولانا رومی چھُ دپان دپان چھُ أکِس جایہِ بہٕ أتھۍ پٮ۪ٹھ کرٕ وۄنۍ اختتام مےٚ نیوٗ تُہُنٛد زیادٕ پہمتھ وقت سُہ چھُ دپان یہِ ہسا یہِ بہٕ ہسا چھُس ونان کہِ بہٕ کرٕ ہا کینٛہہ حقیٖقتٕچ کتھ کافیا اندیشا دِلدارِ من مگر یِم دِلدار یِم أنٛدۍ پٔکۍ مٔریٖد یِم چھِم کٲفی بٔندی سٔنِتھ مےٚ چھُ بدلٕے کیاہ تامتھ ژَ کہِ ونُن لہذا انسان یوٚتام نہٕ یِمو کتھن ہٕنٛدیو پھیرو منٛز نٮ۪بر نیٖرِتھ تجرُبہٕ کِس دُنیاہس منٛز یی تجرُبہٕ چھُ پنُن بنُن تہٕ گُدرُن اتھ ہیٚکو نہٕ کانٛہہ زبان دِتھ دگہِ چھنہٕ کانٛہہ زبان شٲعری ہُنٛد شوق کر گوٚو تۄہہِ یوٚتام زن شٲعری ہُنٛد تعلُق چھُ مےٚ چھنہٕ رسمن یِتھ کٲٹھۍ شٲعری ہُنٛد اِبتِدا کوٚرمُت کینٛہہ کہِ بہٕ بنہٕ شٲعر تہٕ پتہٕ کرٕ بہٕ یہِ مےٚ گوٚو أکِس وقتس منٛز تمہِ ساتہٕ اوس قبلہٕ گاہ صٲب حیاتٕے پیٖر صٲب ٲسۍ حیاتٕے تہٕ مےٚ گوٚو تھوڑا یہِ چھُ گژھان آن کیمرا مےٚ تھوڑا مُضِر ونُن تہٕ وۄنۍ گوٚو بہٕ کرٕ اِشارتن منٛز تۄہہِ کتھ تِکیازِ کہِ مےٚ گوٚو اکھ جذبہٕ اکھ غٲلِب غٲلِب پننہِ جایہِ بہٕ اوسُس تِمن دۄہن یِمنٕے بیابانن یِمنٕے نین نارن نژان زیادٕ تہٕ تٔتھۍ منٛز گوٚو مےٚ مطلب سُہ اکھ موضوٗن طبیعت ہے وۄزن ہیوٗ آو طبیعتس منٛز تہٕ مےٚ لوگ ونُن مےٚ چھُ گۄڈنیُک یُس مےٚ ووٚنمُت چھُ مےٚ چھُ ووٚنمُت لگ بگ دٔہمہِ جمٲژ منٛز چھُ مےٚ ووٚنمُت کہِ تمہِ برونٛٹھٕے تہِ ما آسیٚم ووٚنمُت بہٕ اوسُس کتھ تامتھ نیہِ منٛز نژان مےٚ آو ہنٛگ تہٕ منٛگٲے گۄڈنیٚتھ یہِ کتھ دِودٲر شِہلِس ژےٚ زۄل پیٚیو بہٕ ژھانڈتھ ونہٕ پتہٕ ونہٕ تۄہہِ لو ژےٚ روٗز بہٕ یاوَن کال زرنو بہٕ ژھانڈتھ ونہٕ پتہٕ ونہٕ تۄہہِ لو ژٕ پانہٕ بیٚہان چھُکھ پتھ ونان سۄنہٕ پامہٕ دِوان چھم یارٕ بلن پِنجہِ ساتھا بیٚہ نتہٕ کٲلۍ مریو بہٕ ژھانڈتھ ونہٕ پتہٕ ونہٕ تۄہہِ لو أتھۍ منٛز چھُ مےٚ لیوٗکھمُت یہِ حظ یہِ جنٛگلن آب چھُ جنٛگلن جویہِ بیوٚن آب چھُکھ ہیوٗ یِمن جوین چھُ یگُر اللہُ سمیٖرو امہِ منٛز اِشار رٹھتو بہٕ ژھانڈتھ ونہٕ پتہٕ ونہٕ تۄہہِ لو پتہٕ لٲج اتھ یِہے وُزنیا ہِش رُکیو نہٕ کینٛہہ البتہٕ بہٕ چھُس پانے پرہیز کران کہِ بہٕ گوٚژھُس نہٕ صرف کٲفی رلاوُن کینٛہہ یہِ سِنسیرلی مےٚ گژھِ تی لیکھٕ یہِ نہٕ مےٚ گژھِ تِم کلابہٕ آسمان چہِ تہٕ زٔمیٖن چہِ رَلاوُن بہٕ چھُس نہٕ سُہ صحیح سَمجان نثرس منٛز کران کوٗشِش کہِ نثرس منٛز لیکھنٕچ کوٗشِش کِنہٕ یِہوے نثرس منٛز چھُ مےٚ وُنیُک تامَتھ جِناب واریاہ لیوٗکھمُت گۄڈنیٚتھٕے چھِ مےٚ پَنٕنہِ تھیٖسِز لیچھمٕژ یِم زَن نثرس منٛزٕے بہٕ چھُس زیادٕ پَہم انگریٖزیَس منٛز لیکھان تہٕ بیٚیہِ چھُ مےٚ اُردوَس منٛز تہِ کینٛہہ مقالہٕ لیٖکھمٕتۍ یِم زَن واریاہَن نیشنَل اِنٹرنیشنَل جٔریٖدن منٛز وُنیُک تامَتھ چھپے تصوٗف کہِ حوالہٕ مےٚ چھُ بابا زین الدیٖن ولی یَس پٮ۪ٹھ تہِ کٔشیٖر ہِنٛدِس رِشتَس پٮ۪ٹھ تہِ مقالہٕ لیوٗکھمُت مےٚ چھُ اکھ مقالہٕ لیوٗکھمُت تحریٖکہِ ریٖشیت اور سِلسِلے اُویسیت تہِ
مےٚ چھِ یِتھٕے کٲٹھۍ بیٚیہِ تہِ اِسلٲمی مضامیٖنَن پٮ۪ٹھ کیٚنٛہہ لیوٗکھمُت تہٕ تصوُفَس پٮ۪ٹھ تہِ واریاہ لیوٗکھمُت تہٕ اَمہِ علاوٕ چھُس بہٕ فارسی نثرَس منٛز تہِ کیٚنٛہہ لیکھان تہٕ فارسیَس منٛز تہِ چھُس شٲعری کَران مےٚ چھُ شٲعری ہِنٛدۍ ترٛےٚ پہلوٗ اَکھ چھُس بہٕ انٛگریٖزیَس منٛز تھوڑا کَران بیٚیہِ چھُس فارسیَس منٛز کَران مگر تَمہِ کھۄتہٕ ژور چھُس کٲشرِس منٛز کَران